آز ییٚمہِ ساتہٕ تُہۍ تہٕ بہٕ نظر چھِ دِوان، ییٚلہِ أسۍ خاندر چھِ کران، أہلِدِس لٔڑکہٕ چھا بچن سون رٹنہٕ نِش، بچن چھا کِنہٕ سُہ تہِ دارن دہوے أمچہِ، یِم سا أہلِدِس پنٕنِس پانس ونان، ییٚلہِ تٔمِس ہشموے چھِ ترٛاوان چین نٲلۍ، سُہ چھا بچن کِنہٕ رٹان چھا مسجِد منٛز پران نِکاح أنٛدٕرۍ کِنۍ رٹان سورُے سورُے رٹان، پنٕنِس پانس کیاہ آسہِ ونان کیاہ نہٕ آسہِ ونان، حنفی بوے تہِ یی کران، اہلِ دِسس کینٛہہ فرقا معاملاتن منٛز ہُہنٛدِ کھۄت فرقا کینٛہہ، سٲنِس خانٛدرس کینٛہہ فرقا آسان، فرقا چھو باسان تۄہہِ؟ باہ کوینٹل ہُم تہِ مارن، أسۍ چھِ تُرٛواہ یِم تہِ کران ایڈ چھِنا کران، ہُم چھِ کران پنٛژہن ساسن ڈیکوریشن، بہٕ ہیٚکہٕ لچھس تہِ کٔرِتھ، ہیٚکہٕ نہ کٔرِتھ، ہُمن اگر کینٛہہ پرگی آسہِ سہن کُس چھُ پوٗرٕ کران، سہن چھِنا أسۍ پوٗرٕ کران، دِل کے پھپھوٗلے جل اُٹھے سینے کے داغ سے اس گھر کو آگ لگی ہے گھر کے، اس گھر کو آگ لگی ہے گھر کے چراغ سے، جہان چھُ بدل بدل آتاتن ہُنٛد شِکار گوٚمُت، بچی چھُ بدل بدل آتاتن ہُنٛد شِکار گوٚمُت، میون یوٗتھ چھُ بدل بدل آتاتن ہُنٛد شِکار گوٚمُت، درسِ قرآن نِش چھُ نوجوان دوٗر، السلام علیکم ورحمۃ اللہ وبرکاتہ، ان الحمد لله نحمده ونستعينه ونستغفره ونعوذ بالله من شرور انفسنا ومن سيئات اعمالنا، من يهده الله فلا مضل له ومن يضلل فلا هادي له، اشهد ان لا اله الا الله وحده لا شريك له واشهد ان محمدا عبده ورسوله، اما بعد، الا فان خير الحديث كتاب الله وخير الهدي هدي محمد صلى الله عليه وسلم وشر الامور محدثاتها وكل محدثه بدعه وكل بدعه ضلاله وكل ضلاله في النار، يقول الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم، أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم، فلا وربك لا يؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في أنفسهم حرجا مما قضيت ويسلموا تسليما، وقال النبي صلى الله عليه وسلم، والذي نفس محمد بيده لا يسمع بي أحد من هذه الأمة يهودي ولا نصراني ثم يموت ولم يؤمن بالذي أرسلت به إلا كان من أصحاب النار، أو كما قال عليه الصلاة والسلام، رب اشرح لي صدري ويسر لي امري واحلل عقدة من لساني يفقهوا قولي، رب زدنا علما، سبحانك لا علم لنا الا ما علمتنا انك انت العليم الحكيم، اللهم صل على محمد وعلى ال محمد كما صليت على ابراهيم وعلى ال ابراهيم انك حميد مجيد، وبارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد، اللهم إنا نعوذ بك من الشق والشر والرياء والبدعة، اللهم إنا نسألك العفو والعافية والمعافاة دائمة في الدين والدنيا والمال والأهل والبدن، اللهم إنا نجعلك في نهورهم ونعوذ بك من شرورهم، اللهم اكفنا بما شئت، اللهم اكفنا بما شئت، اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين، رب ارحمهما كما ربياني صغيرا، واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات،
انك غافر الذنوب والخطايا برحمتك يا ارحم الراحمين امين يا رب العالمين. سيد سرور درود و سلام سيد سرور درود و سلام بے بدل رهبر درود و سلام بے بدل رهبر درود و سلام وعد تمی سی مقام محمود وعد تمی سی مقام محمود شافی محشر سے درود و سلام شافی محشر سے درود و سلام حوض کوثر تمی خدا ین دیت حوض کوثر تمی نی خدا ین دیت صاحب کوثر س درود و سلام صاحب کوثر س درود و سلام عرش کس مولا حسنت سوی محبوب عرش کس مولا حسنت سوی محبوب فرش کس دل برس درود و سلام فرش کس دل برس درود و سلام صلی اللہ علیہ وسلم. اللہ تعالی سند ذات اقدس کن سن تمام قسمک حمد و ثنا حمد و تعریف تو شکر و صفاس درود و سلام ٲسِن درود و رحمت ٲسِن درود و برکات ٲسِن سارنی انبیاء کرام صلوات اللہ تعالی علیہم اجمعین بالعموم بالخصوص امی امت کے سردار و سربراہ محمد الرسول اللہ صلی اللہ علیہ وسلم. یمو ایامو مز پن لہدات و لمحات بسر کرن یمن ایامن سٹھا عدمت فضیلت عند اللہ تہ تو مے ون آمت افضل ایام دنیا
دُنیاہس اندر یِم أسۍ لَسَن تہٕ بَسَن وٲلۍ چھِ، چوٗنٛکہِ اللہ تعالیٰ ہن چھِ یَتھ دُنیاہَس اَندَر اَکھ کیلَنڈَر اَکھ مُتعین کوٚرمُت، مُقرر کوٚرمُت، تَمے دۄہ پٮ۪ٹھ ییٚمہِ دۄہ پٮ۪ٹھ اللہ تعالیٰ ہن یہِ کایِنات وجوٗدَس اَندَر أنۍ. اِن عِدَّتُ الشُّهُورِ عِنْدَ اللّٰهِ اثْنَا عَشَرَ شَهْرًا فِی کِتَابِ اللّٰهِ یَوْمَ خَلَقَ السَّمَاوَاتِ وَالْأَرْضَ مِنْهَا أَرْبَعَةٌ حُرُمٌ ذلك الدين القيم فلا تظلموا فيهن انفسكم وقاتلوا المشركين كافة كما يقاتلونكم كافة واعلموا ان الله مع المتقين الى سوره التوبه شكولا رب چھ فرماون بے شک چھ اللہ تعالی ہسنش رٮ۪تن ہُنٛد تعداد زٕ تہٕ دہ، یہِ چھُ تَمے دۄہ پٮ۪ٹھ یَنہٕ پٮ۪ٹھ اللہ تعالیٰ ہن زٔمیٖن و آسمان پٲدٕ کوٚر. اَتھ اَندَر ہسا چھُ ژور رٮ۪تھ یِم دَن حُرمت وٲلۍ چھِ. یِہوے ہسا چھُ صحیح پختہٕ تہٕ مُستحکم دیٖن. تُہۍ نہ سا کٔرزیو پَنٕنٮ۪ن نفسن پٮ۪ٹھ ظُلم کیٚنٛہہ، بٔلکہِ یِم تۄہہِ سۭتۍ زیادتی کرن وٲلۍ آسن، لڑن وٲلۍ آسن، تِمن سۭتۍ ہیٚکِو تُہۍ لٔڑِتھ تِتھٕے پٲٹھۍ یِتھ پٲٹھۍ تِم تۄہہِ سۭتۍ چھِ لڑان، مگر زٲنِزیو کہِ اللہ تعالیٰ چھُ مُتقیٖنن سۭتۍ، پرہیزگارن سۭتۍ. یِم یِم ژور رٮ۪تھ حُرمت وٲلۍ چھِ، تۄہہِ سارنٕے آسہِ معلوٗم، فرموُکھ سَلاسَتُن مُتَوَالِیات، ترٛےٚ رٮ۪تھ چھُ یِمن منٛز پَے در پَے، یِمن ژورن رٮ۪تن منٛز یِم حُرمت وٲلۍ چھِو، ترٛےٚ رٮ۪تھ چھِو کنٹِنیوسلی، یِمن نہٕ بریک چھِ مٔنٛدۍ کِہینۍ. تِمن اندر چھُ ذوالقعدہ، تِمن اندر چھُ ذوالحجہ، تِمن اندر چھُ ذوالمحرم، یعنی قعدہ رٮ۪تھ، ذوالحجہ رٮ۪تھ تہٕ محرمُک رٮ۪تھ. آز چھِ أسۍ دوٚیِم رٮ۪تھ یُس زن چھُ حُرمت وول، یتھ أسۍ ونان چھِ ماہِ ذوالحجہ، اور یتھ دوٚیمِس رٮ۪تس اندر چھِ أسۍ آز پنٕنۍ لحظات و لمحات بسر کران. تہٕ گۄڈنِکٮ۪ن دہن دۄہن ہُنٛد قسم چھُ ہومُت پانہٕ رۄبہِ کایناتن. ربن فرمو اعوذ باللہ من الشیطان الرجیم بسم اللہ الرحمن الرحیم والفجر ولیال عشر والشفع والوتر واللیل اذا یسر. یُس یہِ ولیالن عشر چھُ، ییٚمہِ ساتہٕ أسۍ عبداللہ ابن عباس رضی اللہ تعالیٰ، عبداللہ ابن زبیر رضی اللہ تعالیٰ، امام مجاہد رحمت اللہ علیہ سٕنٛدۍ تفاصیٖر چھُ کھولان، اَتہِ چھِ نَنان اَسہِ یِمن دَہن رٲژن نِش چھُ مُراد یِم ہسا گٔے ماہِ ذوالحجہِ گۄڈنِکۍ دہ دۄہ. سوال اکھ گژھِ گوٚبرس ذہنس اندر، چوٗنٛکہِ رۄبن چھُ قسم ہومُت دہن رٲژن ہُنٛد، یپٲرۍ چھُ اسہِ وننہٕ آمُت افضل ایام دُنیا، دُنیاہس منٛز ییٖتیاہ تہِ دۄہ چھِ، ؤری چھُ ترٛٮ۪ن ہتن تہٕ پانٛژہٲٹھن دۄہن پٮ۪ٹھ، یِمو تمام دۄہو منٛز یِم زن افضل ترین دۄہ چھِ، یتھ متعلق شیخ الاسلام علامہ ابن تیمیہ سٲری پٔرِو رحمت اللہ علیہ، دپان ماہِ رمضان کیو دۄہو کھۄتہٕ تہِ چھِ افضل دۄہ یِمے دہ دۄہ. ماہِ رمضان یُس اسہِ کُنترٕہن دۄہن پٮ۪ٹھ یا ترٕہن دۄہن پٮ۪ٹھ چھُ آسان، تمہِ کھۄتہٕ تہِ چھِ افضل ترین دہ دۄہ کم؟ گۄڈنیُک عشرہ، کمیُک؟ ماہِ ماہِ ذوالحجہ. مگر قسم چھُ ہومُت رۄبن ولیالن عشر، بیٚیہِ چھُ مےٚ قسم دہن رٲژن ہُنٛد، اوے چھُ ضروٗرت أسۍ پرو. اصوٗلی تفسیٖرس اندر چھُ ییٚلہِ رٲژ ہُنٛد تذکر آسہِ اتھ منٛز چھُ دۄہل تہِ آسان شامِل، ییٚلہِ دۄہلہِ ہُنٛد تذکر آسہِ اتھ منٛز چھُ روتل تہِ شٲمِل. وۄنۍ روتلہِ ہُنٛد قسم یی ہاونہٕ یا دۄہلہِ ہُنٛد قسم یی ہاونہٕ؟ اتھ منٛز چھُ آسان دۄہ تہِ شامِل، اتھ منٛز چھُ آسان روتل تہِ شامِل. تۄہہِ تہٕ مےٚ چھُ وننہٕ آمُت یِم دہ دۄہ چھُو
افضل ترین دہ ون یلیم افضل ترین دہ ٹرپل نائن ٹو ڈی ایل آئی تھری سی اے اگر گاڑ کا ڈال ون یلیم یہ افضل ترین دہ غنیمت زان تو اس فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم آدم ایام عند اللہ مسند احمد حدیث مبارک بیس روایت اندر ہم ما من ایام اعظم عند اللہ کہیں تے دہ چھن تیوتا عظیم اللہ تعالیٰ ہس نزدیک یتے یم دہ دہ عظیم ون کیا کریو تیل تو یمن دہن دہن فاکثروا فیہن من التحلیل والتکبیر والتحمید وفی روایہ والتسبیح چور چیز فرموک یلیم یتے عظیم دہ تو کیا کریو تیل فرموک فاکثروا فیہن من التحلیل تلزو یمن دہن دہن من کثرت سان پڑھن لا الہ تحلیل گو یہ لا الہ دویم و تکبیر کثرت سان ازو پڑھن اللہ اللہ اکبر یوت و تحمید کثرت سان ازو پڑھن الحمد للہ کئی چیز گئی ترے بیس روایت سند و تسبیح سبحان اللہ سبحان اللہ سبحان اللہ ون دس علماء ترتی ون کت پیٹ پڑھو اس پڑھو سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر کثرت سان سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر ام سد کے دی پروردگار کیا دی پروردگار دہا بنو ابو ہریرہ فرماون سری پڑیو رضی اللہ تعالی فرمان فرمو محمد الرسول اللہ صلی اللہ علیہ وسلم فرمو خذو جنتکم ڈال رٹو سپر رٹو بچاؤ رٹو میان امتیو اس دی دشن کھوڑ نظرہ اس کو رس حل من عدو حدارا اچھکان دشمن حمل کرن وول یم نش بچاؤ چھ کرن یا رسول اللہ صلی اللہ علیہ وسلم اس ما کان چڑھوئے کرن وول اس ما کان حمل کرن وول اس ما کان اللہ بچوئن نقصان واتناون وول اشا پنن پان باحث تھاون الرٹ تھاون اشا پنن پان پروٹیکٹ کرن اشا کان حمل کرن وول فرموخ نہ فرمو خذو جنتکم من النار پانست جہنمس درمیان تھو سپر پانست جہنمس درمیان تھو سپر کیازی جہنم چھو پرت کانسی انسانس وچھن اور یعنی برکن ذات پاک حضرت اللہ تعالیٰ فرمو یہ انب برکن انسانیت سی جہنم اگر تو یسن چھو کہ اس گس تم دو بچن یم دون کہنی کانسی بکار مولیا بکار نچویا بکار مالیا بکار دکانیا بکار مولویا بکار مقتدیا بکار یوم یفر المرء من اخیہ و امہ و ابیہ و صاحبتہ و بنی لکل امرئ منہم یومئذ شان یغنی گبر مین تھوزو یاد عزیز مین تھوزو یاد سنن ترمذی اندر تہ حدیث مبارک تو مسند احمد اندر تہ حدیث مبارک فرمو رسول اللہ صلی اللہ علیہ وسلم انسانیت آس محشرس اندر جمع یکدم نیر اک گردنا اک جہنم مز نبر کیا نیر نبر گردنا اک تمس آسن اوش تہ تمس آسن کن تہ تمس آس زبان تہ اوشو آس وچھن کنو آس بودن زبان کر سا کلام فرمائے وقیلت بی بسلاستن
مےٚ کُن وٕچھن والیو، میون کلام بوزن والیو، میٲنی حیت وٕچھن والیو، بہٕ چھس ترٛٮ۪ن شخصن ہِنٛدۍ خٲطرٕ آمٕژ سودن. کٔژن شخصن ہِنٛدۍ خٲطرٕ؟ پروردگار یتھ جماعتس نجات، سانٮ۪ن والدینن نجات، پروردگار ونن والٮ۪ن تہٕ بودن والٮ۪ن نجات، اسہِ کٔرزِ جنت الفردوسس اندر جاے. آمیٖن. فرموکھ مےٚ کُن وٕچھن والیو، بہٕ چھس ترٛٮ۪ن اصحابن ہِنٛدۍ خٲطرٕ سوزنہٕ آمٕژ از طرفہِ حضرت اللہ. یِم ستاوُکھ ژٕ میشرس منٛز تہِ، یِمن دِژ ژٕ خوف میشرس اندر تہِ، یِم کرکھ ژٕ مُصیٖبتس اندر گرفتار میشرس اندر تہِ. تِم ترٛےٚ کۄم چھِ گوٚبرۍ میٲنۍ تھٲیزیو یاد. گۄڈنیُک فرمو، بِکُل جبارٕن أنی، پرٛٮ۪تھ کانٛہہ سرکش، پرٛٮ۪تھ کانٛہہ تکبر کرن وول، گمنڈ کرن وول، یُس تہِ گمنڈ کرن وول، یُس تہِ تکبر کرن وول، یُس تہِ پنُن پان باقین مقابل متکبران روشہِ منٛز پیش کرن وول، یُس تہِ دُنیاہس اندر اکر اکر کے اوس پکان، أمِس دُنیاہس اندر نہ قۄران اوس وٮ۪ژان، نہ حدیٖث اوس وژان، نہ بانٛگ ٲس وٮ۪ژان، نہ درسہِ قۄران، نہ درسہِ حدیٖث، آوُر گوٚمُت گپ شپس اندر، آوُر گوٚمُت پننٮ۪ن دُنیٲوی مستہٕ مدہوشی اندر، کِہینۍ نہٕ پتہ، نہ حیا، نہ کِردار، نہ شرم، زِٹھ سُنٛد نہٕ خیال، کٲنٛسٮ۪ن ہُنٛد نہٕ خیال، سوسایٹی کٔرمٕژ تباہ تہٕ برباد، پنُن پان دِوان انتہٲیی زیادٕ متکبران روشہِ منٛز پیش کٔرِتھ. نمبر اکھ. نمبر دو، وبکل جعل مع الله الها اخر، ہیس تھٲیزیو گوٚبٕرۍ میٲنۍ، وبکل جعل مع الله الها اخر، دوٚیِم سُہ صاحب ییٚمۍ اللہ تعالیٰ ہس سۭتۍ آسہِ بیٚیہِ کانٛہہ شریٖک کوٚرمُت، ییٚمۍ اللہ تعالیٰ ہس سۭتۍ آسہِ بیٚیہِ کانٛہہ شریٖک. دۄیہِ قٕسمہٕ لٔبِو تُہۍ یہِ حدیٖث مُبارک حدیٖث چٮ۪ن کِتابن منٛز، اکھ گوٚو ییٚمۍ اللہ تعالیٰ ہس مُقابل آسہِ بیاکھ کوٚرمُت کھڑا. دعوت گژھِ یِموٕے چیٖزو سۭتۍ پرٛزناوٕنۍ. دعوت دِنہٕ وول چھُ مےٚ ہیوٗ طالبہِ علم، یہِ ہیٚکہِ کمزور ٲسِتھ، أمِس ہیٚکہِ کِردار کمزور ٲسِتھ، أمِس ہیٚکہِ گُفتار کمزور ٲسِتھ، أمِس ہیٚکن معاملات کمزور ٲسِتھ، مگر مےٚ کُن وٕچھِتھ گژھِ نہٕ دعوت قبوٗل کرٕنۍ، دعوت گژھِ پنٕنیو اصوٗلو سۭتۍ قبوٗل کرٕنۍ. یۄس یتھ دعوتس شرف تہٕ وقار چھُ، شایدٕے چھُ سُہ بیٚیہِ کُنہِ دعوتس شرف وقار، کیٛازِ یتھ دعوتس اندر چھُ امتیٲدی وصف اللہ تعالیٰ سُنٛد توحید، یتھ أسۍ ونان چھِ کُنٮ۪ر ذاتہِ پاکہِ حضرت اللہ. دۄیہِ انداز لٔبِو تُہۍ یہِ حدیٖث مُبارک، وبکل جعل مع الله الها اخر، وبکل جعل مع الله دعا. فرموُکھ اکھ گوٚو سُہ ییٚمۍ اللہ تعالیٰ ہس مُقابل بیٚیہِ کٲنٛسہِ کھڑا کوٚرمُت، بیٛاکھ گوٚو سُہ ییٚمۍ اللہ تعالیٰ ہس سۭتۍ بیٚیہِ کٲنٛسہِ آسہِ مۄنٛگمُت، ییٚمۍ اللہ تعالیٰ ہس سۭتۍ بیٚیہِ کٲنٛسہِ آسہِ صرف اللہ بُزرگ برتر پرٛزناونٕچ کوٗشِش کَرٕنۍ. کٔژ گٔے؟ زٕ. ترٛیِم تہِ بوٗزِو، زٕ چھِ آمٕتۍ تَتہِ تہِ، وَمَن قُتِل نَفسًا بِغَیْرِ نَفس، ییٚمۍ ناحق آسہِ کانٛہہ قتل کوٚرمُت، ییٚمۍ ناحق آسہِ کانٛہہ مورمُت، تٔمۍ سٕنٛدِ خٲطرٕ تہِ چھِ یہِ گردن. بیٚیِس رٮ۪وایتَس اندر سُنن یہِ ترمذی کہِ حوالہٕ، وَبِل مُصَوِّرِین، تِمن ہِنٛدِ خٲطرٕ یِم تصویٖر بناوَن وٲلۍ، یِم تصویٖر بناوَن وٲلۍ، یِم پَنُن پان فوٹوگرافری منٛز پیش کَرَن وٲلۍ، یِم جاندارن ہٕنٛز تصاویٖر بناوَن، یِم باقین ہٕنٛز تصاویٖر بناوَن، یِم اِنسانن ہٕنٛز تصاویٖر بناوَن، یُس یہِ فوٹوگرافری کَرَن وول چھُ أمۍ سٕنٛدِ خٲطرٕ تہِ چھِ یہِ گردن آمٕژ سوزنہٕ از طرفہِ حضرت اللہ جل جلالہ جل شانہ. فرموُکھ کہِ اَمے جہنم نِش کٔرِو تُہۍ بچاو. یہِ کَمہِ سۭتۍ کٔرِو تُہۍ بچاو؟ یہِ فرمو رسول اکرم صلی اللہ علیہ وسلم، فرموکھ اَمہِ جہنم نِش تھٲیِو بچاو یتھ دُنیاہس اندر. کیٛاہ تھٲیِو بچاو؟ فرموکھ یِم ژور کلمات ٲسِو کثرت سان پَران، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ، یِم ژور کلمات، سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ،
اٹھتے بیٹھتے سوتے جاگتے کھاتے پیتے پرت کن قدمس پٹھ کیا کرن کام کس بناون پنن ودب سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر معراج کر محمد الرسول اللہ معراج کم کر پیغمبر برحق صلی اللہ علیہ وسلم فرماون لقیت بابراہیم علیہ الصلاۃ میں کور ملاقات معراج دوران کمس سے سارے انبیاء کرام سے صلوات اللہ تعالی علیہم اجمعین مگر ایک سن کور خصوصی تذکرہ امام ترمذی نے انمت یہ حدیث مبارک تو امام ابو داؤد نے انمت یہ حدیث مبارک معراج کے روز کور میں ملاقات حضرت ابراہیم علی نبینا علیہ الصلاۃ وسلام سے تمو کیا ون اقرا امتک منی بالسلام اقرا امتک منی السلام میان طرف نیو پنس امت السلام یہ کم سو سلام ابراہیم علی نبینا علیہ الصلاۃ کات امتس امت محمد صلی اللہ علیہ ون تھی آگے سلام کریں بی آگے سلام بوزن یم عزیز مین تھون یاد گوبر مین ثے کرت مے سلام بہ کرے ثے سلام السلام علیکم ورحمۃ اللہ اس کیا ونو یور وعلیکم السلام ورحمۃ اللہ ون زن سوز کان سلام ہے عبدالرحمٰن اس نے میانہ طرف سلام اس کیا کرو یور اس دائیں قسم جواب دین اگو وعلیک السلام ورحمۃ اللہ اس نے میں یہ ون ہے عبدالرحمٰن سوز ثے سلام امس ونو اس یور وعلیکم یا وعلیک السلام ورحمۃ اللہ بی ون سی وعلیہ السلام یہ میں سلام سوز تمس پہ تسن واپس سلام امی مطلب گو یل اس ابراہیم صبن سلام سوزمس سوزو یور تلام وعلیہ السلام ورحمۃ اللہ وبرکاتہ فرموس حق نیز پنس امتس میان طرف سلام واخبرهم ان الجنت تربت طیبہ بین دویم شش پنس امتس دب زک جنت وچھنا آمت جنتس مز یس میچ چھ سچ سٹھا پاکید میچ سٹھا رت میچ نمبر اک و تربت طیبہ سٹھا پاکید میچ بی دویم ہسا چھ جنتک آب یودن چھ سو چھ سٹھا میوٹ جنتک آب کیا چھ کچھ چیز گئی تریم تے و انھا قیعان جنت چھ خالی اگر یچھن چھ جنتس اندر کانہہ چیز تہ وبداون ولی وبدایو جنت چھ چٹیل میدان خالی ون اگر یچھن چھ تہ جنتس مز کل دن تیل کس دی کل تیل کمن کن چھ گژھن فرمک و ان گراسہا جنتس من چھ کل دیون سو یس یت چھ پڑن سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر اک لٹ پڑ اک کل دیت دائی لٹ پڑ سبحان اللہ والحمد للہ ولا الہ الا اللہ واللہ اکبر دائی لٹ پڑ تو زکول دیتی ترے لٹ پڑ تو ترکول دیتی اللہ اکبر اللہ اکبر مسلمانو یہ شش کس بوزناون محمد الرسول اللہ صلی اللہ علیہ وسلم چت میں شو اوی ون نیو ون سگا سکھن تو تام کام یا بگا سین تو تام کام یا یو تام ن چت با سو ماہی دل ہی جا سندر محرم سندر سفر سندر ربی الاول سندر ربی ثانی سندر جماد الاول سندر تو ثانی سندر پت پت پکن ول محمد الرسول اللہ صلی اللہ علیہ وسلم تیلے لب چوئنت مین زندگی تار یہ چیز دی مقصد رشتہ چھ کمزور گومت
ژےٚ تہٕ مےٚ قۄرانہِ پاکَس سۭتۍ رِشتہٕ چھُ کَمزور گوٚمُت با محمد رسول اللہ صلی اللہ علیہ وسلم سۭتۍ، مگر ژےٚ تہٕ مےٚ چھُ وَننہٕ یِوان فلا وربک لا یؤمنون. اے میانہِ بندہ، قسم چھُ یہِ ہاوان ذاتِ پاکہِ حضرت اللہ، قسم کٔمۍ سُنٛد ہاوان، اَتھس تہِ عظمت، پھپس لانہٕ فلا وربک لا یؤمنون، پس چھُم چٲنِس رۄب سُنٛد قسم، پیر باغُک مُسلمان ٲسۍتن، حدر پٲریُک مُسلمان ٲسۍتن، نادِر گُنٛڈُک مُسلمان ٲسۍتن، بیٚیہِ کُنہِ طرفُک مُسلمان ٲسۍتن، یہِ چھُے نہٕ توٚتام ایمان کِس دعوہس منٛز پٔزیوٗر کوٚتتھ تام، یوٚتام نہٕ پتہٕ پکن وول بنہِ، ذلحجا ٲسۍتن، محرم ٲسۍتن یا سفر ٲسۍتن، بس یِہوے چھُ اجتماعُک مقصد، یوٚتام نہٕ پتہٕ پکن وول بنہِ. کٔمِس؟ مےٚ نہ حظ، ژےٚ نہ حظ، مےٚ تہِ چھُ حُکُم ژٕ تہِ پک پتہٕ، ژےٚ تہِ چھُے حُکُم ژٕ تہِ پک پتہٕ. کٔمِس؟ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم، کیازِ تِمو کوٚرُے پانے بیان، والذی نفس محمد بیدہ، مسلم کتاب الایمان، حضرت انس بن مالک، سٲری پٔرِو رضی اللہ تعالیٰ فرمان، والذی نفس محمد بیدہ، قسم چھُم تٔمِس ذاتِ اقدس سُنٛد ییٚمۍ سٕنٛدِس دستہِ مُبارکس منٛز میون جانِ مُبارک، اللہ اکبر، یُس مےٚ زِندٕ تھاوَن وول، یُس مےٚ موتَس سۭتۍ مُلاقات کرناوَن وول، میون محبوٗد برحق، قسم چھُم پنٛنِس محبوٗد برحق سُنٛد، لا یسمعُ بی احد من هٰذِهِ الامه، ییٚلہِ تہِ ییٚمہِ اُمتُک کانٛہہ تہِ فرد بوزِ مُقرر آو کرنہٕ، منتخب آو کرنہٕ کایِنات خٲطرٕ وۄستاد محمد رسول اللہ صلی اللہ علیہ، نمازِ ہُنٛد وۄستاد، ذِکرِ ہُنٛد وۄستاد، پَلو لاگنُک وۄستاد، زیننُک وۄستاد، میننُک وۄستاد، تولنُک وۄستاد، خرچاونُک وۄستاد، کھیاوناونُک تہٕ چاوناونُک وۄستاد محمد رسول اللہ صلی اللہ علیہ وسلم. کٕہٕنۍ قدم تُلزِ نہٕ پانہٕ، کُنہِ قدمَس پٮ۪ٹھ مٔشرٲیزِ نہٕ پَنُن رہبر کامل محمد رسول اللہ صلی اللہ علیہ وسلم. ییٚمۍ تہِ بوٗز سارے وَتہٕ گٔے بنٛد، سٲری انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، یِہٕنٛز شریعت آیہِ تاہ کرنہٕ، وۄنۍ آو مُقرر کرنہٕ محمد رسول اللہ صلی اللہ علیہ وسلم. وۄنۍ ہسا چھُ تیٚلہِ بہٕ کامیاب، روتل ٲسۍتن یا دۄہل ٲسۍتن، دُکاندار ٲسۍتن یا افسر ٲسۍتن، طالبہِ علم ٲسۍتن یا وۄستاد ٲسۍتن، کٕہٕنۍ گژھِ نہٕ توٚتام کامیاب. یِم اَسہِ حالات چھِ سمٲجی طور، گریلوٗ طور، انفرٲدی طور، اجتمٲعی طور، سیٲسی طور، یِمن حالاتن منٛز پنُن پان سٹینڈ وِد اون تھاوُن، پنُن پان آلویز آن دِ ٹریک تھاوُن، پنُن پان دیُن اوبیڈنٹ پیش کٔرِتھ، یہِ چھُ ڈزنٹ پاسِبٕل یوٚتام نہٕ أسۍ زندگی ہِنٛدِس پرٛٮ۪تھ کُنہِ قدمَس پٮ۪ٹھ پَنُن رہبر تہٕ رہنما دِوہون پیش کٔرِتھ جِنابِ محمد رسول اللہ صلی اللہ علیہ وسلم. رسول اللہ سُنٛد فرمو قسم ہٲیِتھ، ییٚمۍ تہِ ییٚمہِ اُمتٕکۍ اُمتِین شَش بوٗز سوزنہٕ آو دُنیاہَس کُن جِنابِ نبی برحق صلی اللہ علیہ، سُہ اوٚتَتھ تامَتھ کیٛاہ اوس؟ ہیٚکہِ ٲسِتھ دۄن ؤرِیَن، پانٛژَن ؤرِیَن، دَہَن ؤرِیَن، وُہَن ؤرِیَن بےٚ خبری، بہٕ گوس ہُہ، یہِ گوٚو ہُہ، ہُہ گوٚو یہِ وَنوا، کَتہِ چَلہِ یہِ بوٗلۍ، اللہ تعالیٰ کَتہِ کَرِ یہِ عُذُر چون تہٕ میون قبوٗل، ہَتہٕ حظ وۄنۍ اوس مےٚ آمُت یہِ نظرِ، وۄنۍ اوس مےٚ آمُت یہِ نظرِ، وۄنۍ اوس مےٚ آمُت یہِ نظرِ. تَتہِ چھُ سیوٚد وَننہٕ آمُت بقولِ علامہ ابن القیم، سٲری پٔرِو رحمت اللہ، لَمْ آتَوْنِ مِنْ كُلِّ طَرِيقٍ أَمْ اسْتَفْتَحُوا مِنْ كُلِّ بَابٍ لَمْ فَتَحْتُ لَهُمْ حَتَّى يَدْخُلُوا خَلْفَكَ، ہر گٔے یِم چٲنۍ اُمتی تمام وَتہٕ کَرن مے کُن منصوٗب، کٔمِس کُن؟ رۄبَس کُن. ییٚمہِ دروازٕ یِم ییٚژھن اَندر اَژُن، یہِ سٲری دروازٕ کَرن منصوٗب کٔمِس کُن؟ رۄبَس کُن. دَپن یَپٲرۍ چھِ أسۍ یَژھان رۄبہٕ سٕنٛز رضامٔندی، یَپٲرۍ چھِ أسۍ یَژھان رۄبہٕ سٕنٛز رضامٔندی،
بقول علامہ ابن القیم رحمت اللہ علیہ لم فتحت لهم یم امت کس امتیس ہیکن اللہ تعالی کامیابی ہن درواز کھولت نہ انفرادی طور نہ اجتماعی طور نہ سماجی طور نہ اخلاقی طور نہ سیاسی طور کن صورت اس اندر چھن یت امت اس کامیابی تو تم پاسبل حتی یدخلو خلفک یو تمنیم پت پت پکن ول بنن کمس جناب محمد الرسول اللہ صلی اللہ علیہ وسلم اس آیت کریمہ میں تہ برہ کن پور تھی پڑھو امی شان نزول پت ون بہ حدیث مبارک پڑھو تو گوبر میان شان نزول ز زمیندار اکس اس ناؤ زبیر رضی اللہ تعالی بیاکھ اس انصاری یہ تہ اس زمیندار اخ وات ہا پتر بوئے رسول اللہ صلی اللہ علیہ وسلم کیا وات اس پتر بوئے بہ زمیندار یہ تم آسن واریہ زمیندار زمیندری ہند اصول اس ہر کن زمین آس گڈ گھ سیرا پتہ یس بن کن زمین آس پتہ گھ سیرا یمن پیو مسلہ آب پاب جی پٹھ پن زمین سیراب کرنس پٹھ یم آئے در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم فرمو یمن دشونی اخ پتر بوئے تمس کیا ناؤ زبیر رضی اللہ تعالیٰ بیاکھ امس زمین ہمسائے تم سن ناؤ چھ آمت حدیثس مز ان یہ حدیث انن وال سان پٹ کی پت لگائی ہن گلا اس تو سو تمو وون اک سن ناؤ اس نظر بی سن ناؤ چھ اس نظر رسول اللہ صبح فرمو حضرت زبیر رضی اللہ تعالیٰ فرمو اسقیا زبیر تراو سا ث پنس ات باغس آب یل ات آبس آب واتی ث ات باغس ثم ارسل الماء الى جارک ام پت ترزی پن آب کمس کن ہمسایس کن فاصلہ انصاف فاصلہ عدل فاصلہ رت فاصلس اندر چھن کن قسم کمزوری گڈ ترائے پیٹھم زمیندار پت ترائے بنم زمیندار اس انصاری مسلمان اس امت سچ کریک نیرت کیا نبن امتک فغضب الانصاری کیا نبن امتک حدیث کے الفاظ امس کا شرارت یہ بوزن پت دپن دینا یہ فاصلہ نعوذ باللہ من غضب اللہ یہ پتر بوئے کس پتر بوئے حضرت زبیر رضی اللہ تعالیٰ رسول اللہ صلی اللہ علیہ وسلم صحیح فاصلہ دیتمت یلیم یم الفاظ کر بیان حدیثس من چوئے فتلون وجہہ رسول اللہ صلی اللہ علیہ وسلم سند روئی مبارک و متغیر پیغمبر صلی اللہ علیہ وسلم دب ہے میں فاصلہ صحیح دیت یم زمیندار اس کے دلیل لگئی یہ شن مان خطر تیار رسول اللہ صلی اللہ علیہ وسلم گو چہرہ مبارک کس رنگ مبارک تبدیل یم چون روی زمین اس پٹی فانزل اللہ تعالی اللہ تعالی ہن سوز آیت کریمہ فرمونس وان ہا دیم زمیندار اس نماز پڑھن والس وان ہا دیم زریر ثاون والس وان ہا دیم پنس پانس ابتی وان والس فلا وربک لا یؤمنون حتى يحكموك فيما شجر بينهم ثم لا يجدوا في انفسهم حرجا مما قضيت ويسلموا تسليما پسم چونس رب سن قسم یا رسول اللہ صلی اللہ علیہ وسلم لا یؤمنون یم چین تو تام ایمان کس دعواس من پزر حتا یحکمو کفیما شجر بینہم یتام نیم تی پنن حکم کرن تسلیم یا رسول اللہ صلی اللہ علیہ وسلم یلی من اختلافی مسئلہ تی آسے یلی تہن فاصلہ واتک بروٹ کن ام پت گشن آسن گردن اوڑے اوڑ ام پت کیا گشن آسن مبارک کھینچ و نقشہ مبارک کھینچ و نقشہ کہ جس میں اتنی صفائی ہو ادھر حکم پیمبر ہو ادھر گردن جھکائی ہو ادھر حکم پیمبر ہو ادھر گردن جھکائی ہو
ییلی برونہ کن واتس فرمان محمد رسول اللہ صلی اللہ علیہ وسلم پتہ تہ ونہ مسلمان قال فلان قال فلان قال فلان پتہ تہ ونہ مسلمان انا فلان انا فلان ہیکیا ونت ہنز حدیث چھ مگر بچھس نہ ہو ہنز حدیث چھ مگر بچھس نہ یہ ہیکیا ونت ہیکیا ونت ییلی برونہ کن وات محمد رسول اللہ صلی اللہ علیہ وسلم سن فرمان مگر یل تو پریکٹیکلی پن انڈیویجول لائف تو کلیکٹو لائف کرو چیک بلا لحاظ مسلک جماعت لڑائی بغیر جھگڑے بغیر یل پریکٹیکلی اس پن سوسائٹی کن چھ نظر دیوان اس چھا پنن پان دیوان اوبیڈنٹ تو فالوور پیش کرت یل حظ مے واتن پنن وقت پنس پانس اس اہل حدیث ون پنس پانس اس ہنفی ون ساری مسلمان مسلمان چھ نہ ساری اہل حدیث تہ مسلمان ہنفی بھائی تہ مسلمان ساری بھائی چھ مسلمان مسلمان تھین زندہ اللہ تعالیٰ تو مسلمان دین موت تہ اللہ تعالیٰ اس ساری چھ مسلمان ڈفرنس آف اپینین ہیک اسیت ڈزنٹ میٹر اس ہیک اختلاف رائے اسیت ہیک نہ اسیت اختلاف رائے آسن چھن اس کڑو ہن بوئی اسلام کے دائرے مز نیبر نیبر ہیکو نہ کڑت اس میان جماعت سند سوت مسلمان سوت مسلمان اس بی کن جماعت سند سہ مسلمان مسلمان کن یم جمعیت اہل حدیث ممبر شپ ٹھٹ سوت مسلمان سوت مسلمان نہ مسلمان سری الحمد للہ سری مسلمان مگر مسلمان سند خاطر کن صورت اندر یہ چیز پرمٹڈ یل تمس قرآن وات برونہ کن حدیث وات برونہ کن سہ کر پن پان اللہ بچائن اللہ بچائن اللہ بچائن نافرمان پیش شایع شیبہ تو شایع چھا مگر یل اس پن زندگی کن دمو نظر پتہ اس پنس پانس اہل الحدیث ونان چھا یہ تلو تھود بہ بہم پتھرے تلو یہ تھود پتہ کیا اس پنس پانس ناو دیوان مگر یم سات اس نظر چھ تراون پنس پانس کن یت کڑی نیبر گبرا یل اس پنس پانس کن چھ نظر دیوان یل مے پنن وار چھ واتن مے یل پنن وار چھ واتن چا یل پنن وار چھ واتن اس مانن خطر تیار مانن خطر چھ تیار یل قوم چی حالت اس تیل چھ قران کھول تیل ون قران مجیدن سورہ نور اس مس پت کیا اسو پنس پانس اس ناو دیوان یت بچھس تیت بچھس توت چھس امتی پتن آسو اس دہس رات ون یا شفیع الورا لگئی پوری مال اولاد ہے سمت سری پتن آسو اس دہس رات ون زبان سے گر کیا توحید کا دعویٰ تو کیا حاصل بتے پندار کو بنایا ہے خدا تو نے تو کیا حاصل ییل اس پنن وار چھ واتن پنہ پنہ وار وز اس دون وفادار پیش کرت وفادار دون پیش کرت یل اہل حدیثس وار چھ واتن یل ہنفی بھائیس وار چھ واتن پریکٹیکلی دین ہاونک تو باونک پریکٹیکلی اسلامک ثبوت پیش کرنک تمہ سات چھ اس کامیاب کامیاب چھا شخص چھ صرف اکس چیزس کرن انکار تہ کرزو غور شخص چھ صرف اکس چیزس کرن انکار کت چیزس زیادہ چھن بدہر ژے نش تہ مے نش گوب چیزا کانہہ دہ بنو خود بہر پیٹھ اون تشریف محمد رسول اللہ صلی اللہ علیہ وسلم تہ پڑھزو مسلم شریف کتاب اللباس و زینہ پیغمبر صلی اللہ علیہ وسلم یت پٹ تلن دست مبارک تھود یت انگش تہ مبارکس اس خطبس دوران یت پٹ اشارہ کرن محمد رسول اللہ صلی اللہ علیہ وسلم رسول اللہ صلی اللہ علیہ وسلم یل یت پٹ ہو دست مبارک صحاب صبن پے انگش تہ مبارکس کن نظر ات وچھک سن سنز واج لگت کیا وجہ سن سنز واج یمو تہ بنائے سن سنز واج تو یمو تہ لاج سن سنز واج محمد رسول اللہ صلی اللہ علیہ وسلم آو دوئم لٹ یمو کر پنہ دست مبارک ست پنن یہ واج نیبر تو ات کڑ کچھ پتر ات کڑ کچھ پیغمبر صلی اللہ علیہ وسلم تو کرزو غور رسول اللہ صلی اللہ علیہ وسلم لاج گۄڈنیتھ سن سنز واج پتہ کھت بیٚیہِ خود بہر پٮ۪ٹھ پتہٕ کٔڑکھ نیبر تہٕ کوٚڑہس یمو رات وزم
بیٚیہِ کُنہِ طٔریٖقہٕ ٲس وٲج بَنٲومٕژ. تِمو وٕچھ پیغمبر سُستُم لاگان تہٕ تِمو تہِ بَنایے. وۄنۍ ییٚلہِ تِمو وٕچھ نٮ۪بر کَڑان پیغمبر سُستُم. مےٚ یوٚتامَتھ مُطالعہ چھُ تُہۍ چھُو میٛانہِ کھۄتہٕ زانَن وٲلۍ, تُہۍ پٔرۍزیو پانہٕ. کٲنٛسہِ صحابِیَن چھُنہٕ ووٚنمُت تۄہہِ کیٛازِ بَنٲوٕ راتھ, آز کٔڑوٕ نٮ۪بر پَتہٕ کوٚڑوٕ کَچھ. ساروی کٔڑ نٮ۪بر, تِمو تہِ کوٚڑ کَچھ. کٲنٛسہِ ووٚن نہٕ تۄہہِ کیٛازِ لٲجوٕ تہٕ نٮ۪بر کیٛازِ گُزرے. بیٚیہِ چھُ اِمامِ مُسلِمٕے اَنان رحمت اللہ علیہ, آو پَنٕنٮ۪ن صحابَن نِش محمد رسول اللہ صلی اللہ علیہ وسلم, اَتہِ پیٚیَکھ أکِس مُسلمانَس کُن نظر تہٕ اَتہِ وٕچھِکھ أمِس وٲج وٕنہِ. رسول اللہ صلی اللہ علیہ وسلم ؤنِو دستہِ مُبارک نٮ۪بر نزدیٖک, کٔڑہَس یہِ وٲج نٮ۪بر تہٕ کوٚڑُکھ کَچھ اَتھ. اَمہِ پَتہٕ پوٚرُکھ نہٕ زیادٕ واز کیٚنٛہہ, فرمووُکھ تۄہہِ منٛز چھا کانٛہہ اکھا پَسنٛد کَران تٔمِس گژھِ آسُن یَتھ اَتھَس منٛز نارو نارو تٮ۪نٛگُل. یہِ کٔمۍ فرمو؟ اَمہِ تَلہٕ کیٛاہ آو سَمٕجھ؟ وازٕ چھُو تۄہہِ بوزان, بہٕ وَنہٕ مۄچہِ کَتھٕ مۄچہِ. وازٕ چھُو تۄہہِ بوزان, یہِ چھِ اِسلٲحٕچ مجلِس, ییٚتہِ آسہِ نہٕ مُخالفت کٲنٛسہِ کِنہٕ مُخالفت کَرو. آز مہ چھُ مَزَے لَگان توٚتام یوٚتام نہٕ مُخالفت آسہِ. اہن حظ یہِ چھُنا موبایل وُبایل, اَتھ گژھِ نہ کیٚنٛہہ مَسالہ وَسالہ میلُن, مولوِیَن گژھِ نہ مَسالہ میلُن کیٚنٛہہ, تیٚلے چھُ مَزٕ. صُبحن گژھِ وایرَل کِلِپ وِلِپ گژھِ گژھِ نہ وایرَل. یَتھ اُمَتَس کیٛاہ کوٚر مولویو تہِ, اللہ تعالیٰ چھُ بہتر, اللہ تعالیٰ چھُ بہتر زانان. مُقتدی تہِ کِتھ چھِ اللہ تعالیٰ بہتر زانان, صرف سُبحان اللہ. پَتہٕ ہٕے چھَنہٕ لَگان بوزان کیٛاہ چھِ تِم. منٛزٕ چھُس بہٕ سونٛچان پَروَردِگارا أسۍ چھا پَزے مُسلمانٕے, اَسہِ چھا پَزے اِسلامُک تعارُف. مےٚ نَے فِکرے تَران مولوی صٲب چھُ شَمش فقیٖر باوَن ہُم کَران سُبحان اللہ. یَتھ جایہِ چھُ مولوی صٲب شَمش فقیٖر وَنان, احد زرگر وَنان, ہُم کیٛاہ کَرَن؟ سُبحان اللہ سُبحان اللہ سُبحان اللہ. شُبہِ تَتھ سُبحان اللہ, شُبہِ پاک چھُ اَمہِ نِش, مُنزہ چھُ اَمہِ نِش یہِ مولوی ییٚتھَس باوَن چھُ. اَمہِ خٲطرٕ اوس نہٕ مٮ۪مبَر, مٮ۪مبَر اوس کَمہِ خٲطرٕ؟ قال اللہ قال رسول اللہ صلی اللہ علیہ وسلم خٲطرٕ. مگر آز کیٛاہ چھُ مٮ۪مبَرَس پٮ۪ٹھ وَننہٕ یِوان؟ اللہ تعالیٰ چھُ بہتر, اللہ تعالیٰ چھُ بہتر زانان. میٛانیو عدیٖدو میٛانیو شفیٖقو میٛانیو گوٚبرو, رسول اکرم صلی اللہ علیہ وسلم ییٚلہِ کَچھ کوٚر تہٕ اَمہِ پَتہٕ پوٚرُکھ یُتُے واز. اَمہِ تَلہٕ کیٛاہ آو سَمٕجھ؟ مَردَس چھُنہٕ سۄن لاگُن جٲیِز, اَمہِ بغٲر تہِ تُلۍ دۄشوَے دستہِ مُبارک تھوٚد محمد رسول اللہ صلی اللہ علیہ وسلم. ہیٚچھناونہٕ خٲطرٕ, بہٕ تہِ چھُس اَوَے وَنان, ہیٚچھناونہٕ خٲطرٕ. أکِس منٛز اوس سۄن, بیٚیِس منٛز ٲس ریٖشِم. فرمو گوٚبرو یارو دوستو, یِم زٕ چیٖز چھُ میٛانہِ اُمت کٮ۪ن مَردَن پٮ۪ٹھ حرام. کیٛاہ چھُ حرام؟ وۄنۍ پٔرِو تُہۍ عبدالرحمٰن ابن اوفَن چھُ کُنہِ ساتہٕ لوگمُت, مگر تٔمِس اوس تکلیٖف, تٔمِس اوس کھَشُر یَتھ وَنان چھِ, سُہ تکلیٖف اوس. تَمہِ موٗجوٗب دیُتُکھ تٔمِس فردَر ٹایم اِجازت. اِجازت کٔمۍ دیُت؟ محمد رسول اللہ صلی اللہ علیہ وسلم. اَمہِ پَتہٕ فرمووُکھ یِم زٕ چیٖز چھُ میٛانہِ اُمت کٮ۪ن مَردَن پٮ۪ٹھ حرام. آز ییٚمہِ ساتہٕ تُہۍ تہٕ بہٕ نظر چھِ دِوان, ییٚلہِ أسۍ خاندَر چھِ کَران, أہلِ حدیٖث لٔڑکہٕ چھےٚ بَچَن سۄن رَٹنہٕ نِش, بَچَن چھا کِنہٕ سُہ تہِ دارَن دَہوَے أمۍچہِ, یِم سا اہلِ حدیٖث پَنٕنِس پانَس وَنان. ییٚلہِ تٔمِس ہَشموے چھِ ترٛاوان چین نٲلۍ, سُہ چھا بَچَن کِنہٕ رَٹان چھا؟ مسجِد منٛز پَران نِکاح, أنٛدٕرۍ کِنۍ رَٹان, سورُے سورُے رَٹان. پَنٕنِس پانَس کیٛاہ آسہِ وَنان کیٛاہ نہٕ آسہِ وَنان, حنفی بوے تہِ یی کَران. اہلِ حدیٖثَس کیٚنٛہہ فرقا معاملاتَن منٛز ہُہنٛدِ کھۄتہٕ فرقہ کیٚنٛہہ؟ سٲنِس خاندرَس کیٚنٛہہ فرقہ آسان؟ فرقہ چھوا باسان تۄہہِ؟ باہ کویِنٹَل ہُم تہِ ماران, أسۍ چھِ تُرٛواہ یِم تہِ کَران ایڈ, چھِنا کَران؟ ہُم چھِ کَران پنٛژاہَن ساسَن ڈیکوریشَن, بہٕ ہٮ۪کہٕ لَچھَس تہِ کٔرِتھ, ہٮ۪کہٕ نا کٔرِتھ؟ ہُمَن اگر کیٚنٛہہ پَرگی آسہِ, سَہَن کُس چھُ پوٗرٕ کَران؟ سَہَن چھِنا أسۍ پوٗرٕ کَران. دِل کے پھپھولے جل اُٹھے سیٖنے کے داغ سے, اِس گَر کو آگ لگی ہے گَر کے, اِس گَر کو آگ لگی ہے گَر کے چراغ سے. کاچے کوٚڑ اَتھ واجہِ محمد رسول اللہ صلی اللہ علیہ وسلم, یُتُے پوٚر واز رسول اکرم صلی اللہ علیہ وسلم. ییٚلہِ پیغمبر صلی اللہ علیہ وسلم تشریٖفہِ مُبارک تُل,
امہ پتہ وونک امس خذ خاتمک انتفی بہ ان سی واج واپس تل سا فائدہ زنان مستوراتن یہ پرمٹڈ اجازت دسا تمن کور دسا ماج دسا خاندارن دسا مگر امہ اس نا دین سمجھ مت امہ اس نا رہبر سمجھ مت محمد رسول اللہ ام کیا ون ام ون واج گئی زائی تی ون بن والله لا اخذه عبدا وكتره رسول الله گبر مین ات جملہ سنو والله لا اخذه عبدا وكتره رسول الله صلی اللہ علیہ وسلم یہ مشور دن والو وجن واپس فائدہ تلوس گرے تھایو ذخیرہ تو خاندار نی دیو کوڑی دیو بے کانس دیو تمن چھ اجازت مگر قسم ہوئی چھ سوان تتھ چیزس لاگن دوبارہ تہن بوئے ات یس چیز ناپسند کور یتھ چیزس کش کور محمد رسول اللہ صلی اللہ علیہ وسلم اگر یہ فکر آسہ توڑمت تیل ما آسہ کشیر اندر شلش کھوت زیادہ بچہ تو بچی ڈرگ ایڈکٹ بنی کتیا بہ مس گرچ نیوز ونان کن یہ نیوز ہز نیوز شاہ شہ لچھ کھت زیادہ سن بچہ تو بچی کت مجھ ملوث شرابس اندر ملوث منشیاتس اندر ملوث ڈرگ ابیوز ڈرگ ایڈکٹ بنم سن بچہ تو وجہ تمو چھ مونمت یہ حلال کور ربن یہ حلال کور محمد رسول اللہ یہ حرام کر ربن یہ حرام کر محمد رسول اللہ صلی اللہ علیہ وسلم ساڑ ست ہتھ وری گئی اس دین واتمتس ولن پنس رحمتس مز امیر کبیر میر سید علی حمدانی سری پڑیو رحمت اللہ عبد الرحمن شاہ بلبل او تمس بروٹ سری پڑیو رحمت اللہ تمس کور نہ زندگی زیادہ وفا ہسٹری آف کشمیر ونان تمس ژتجی یا پانچتجی وری مل تمس یتی اسلامی خدمت کرنس ام پتہ گزرے تم ام پتہ کس آو میر سید علی حمدانی رحمت اللہ علیہ ٹچنگ 750 ایئرس ہتن اس تہ گھن ساڑ سات ہتھ وری چھن ون کم پیریڈ کم پیریڈ چھ کن واریہ پیریڈ ساڑ سات ہتھ وری مگر ون چھ تازے اسلامی دعوت گمت دتمتس محمد رسول اللہ صلی اللہ علیہ وسلم حضرت انس فرماون رضی اللہ تعالیٰ فرماون بچس ابو طلحہ سن گر ات چلن شراب مجلس بچس پھرن وول چاون وول ساقی چاون وول بچس پھرن گلاسن من پلناون کمن عرب کن خوجن یم ذخیر شراب تھاون پنس گرس اندر فخر اہسو مٹکن ہند مٹکہ ذخیر شراب تمن ہند قیمت لچھن من اربن من اللہ اکبر یہ اس فخر آسان کت گر کمس عرب کس امس صاحبس بہ شراب پھر نبر کن گو شخص کھڑا ات ونان شرعی ٹرمنالجی اندر خبر واحد کیا ونان کن دن شخص گو کھڑا خبر واحد لوکو شراب کور حرام ربن شراب کور حرام محمد الرسول اللہ صلی اللہ علیہ وسلم وش دین مانن کیا گو وش پت پت پکن کیا گو یہ مچھ چون تو میون دعوا یت بس تیت بس توت چھس امتی سوت تہ کھمے توت امتی چونے شراب تہ کھمے توت امتی جلسہ زن تہ کرے توت امتی گسم خوش پڑ کن دو نماز گسم نہ خوش پڑی نہ کن دو نماز گسم خوش تہ کر قربانی گسم نہ خوش تہ کر نہ کہ ضروری چھ کن ضروری چھ شٹن ساسن ہن موبائل چھ پرت کانس اتھس کیت مگر یل قربانی ہن وقت وات غریب غریب چھ نہ ات چھ ونمت شاید خالدن پوز کیا ون دپن شرس کرت چھ زولان اد توتے اس مسلمان شرس کرت چھ زولان اد توتے اس مسلمان اس کت مسلمان دپن نہ نماز نہ روز داری
نہ حج نہ صدقہ خیرات نہ عقیق نہ شکربان اد توتے اس مسلمان نہ عقیق نہ شکربان اد توتے اس مسلمان عقیق وز تہ غریب قربانی وز تہ غریب سنتہ وز چھ غریب چھنا ساری غریب یل خاندار آس اسراف فضول خرچی سانین گرن اندر اسراف فضول خرچی سانین گرن اندر اس بوئے بشو شیطان اد توتہ اس مسلمان اس بوئے بشو شیطان اد توتہ اس مسلمان یم چھ بوزن نبر کن گئی آواز لوکو شرابا بند شرابا حرام ایم دہانس تامس گلاس وات نومت یمس داموس سس اندر ونوس ہٹ بون والن ایم یل بوز پیغام بودنا وول چن پن پیغام بودنا یہ پیغمبر برحق صلی اللہ علیہ وسلم سن پیغام یہ نبی رحمت صلی اللہ علیہ وسلم سن فرمان یہ نبی رحمت صلی اللہ علیہ وسلم سن پیغام یمس ونس مند دام ہٹ بن اس والن تم کور نرت بہ وال ہٹس تام یمس گلاس دہنس تم تم کور نرت ونکن چم ام پت چم نزا شراب گو مٹکن ہن مٹکہ ضایا تہ سیرت پڑھن ول مین گوبر مین یار مین دوست رود پیو نکس ہتس تو دو ترہن گھنٹن پیو زاس اندر زاس اندر چینس تو مینس وادی اندر رود اد خود سالاب اللہ دین یت اور سالاب نش نجات یہ آفا تو بلی یا تو نش نجات مگر میانو عزیزو میانو شفیقو مدینس تہ آئی سالاب چیز کیفیت کیا ساروی کر پن مٹکہ ڈرم نبر فرموک یہ شراب کور حرام ربن شراب کور حرام محمد رسول اللہ صلی اللہ علیہ وسلم بہت دہ نظر سگریٹ چھا حلال کن حرام ترون خطر چھا تیار ترون خطر چھا تیار بچنا امتی چھنا ان تازہ گنڈ کھت تو تازہ روہن کھت یہ زیون مسجد مز کشیر من اعتکافس بہوان ججیر تھا نبر اعتکافس بہوان ججیر کیا تھا دام جوڑا چت تو بی اچن کتس اعتکاف چی جائے دپان بہ نا اعتکافس افطار وزوس گڈنت خزر کھین تریش داما چون زحبت دم وبدلت الاروق وثبت الاجر انشاء تس ٹھٹ آن ٹور بج پٹ تمام بز بچار پریشان لالچ ججیر آبن نہیں لالچ ججیر آب لالچ تیز گھن کی امس کھوت نشہ لالس کھوت ون ججیر یوت جوانس کمیک نش اللہ تعالیٰ بہتر اللہ تعالیٰ بہتر زان یہ شام سکہ تجہ دون ہتن کھان اگر نی تو ثور ثور گئی اندر دکان ثور گھن مکان ثور گھن وجہ جہان بدل بدل عادات ہند شکار گوبت بچی بدل بدل عادات ہند شکار گمت میون یوت بدل بدل عادات ہند شکار گمت درس قرآن نش نوجوان دور مسجد الحمد للہ عالیشان پینلنگ کرت مگر یہ ہزن اکثر مساجدن اندر ووت مے پتم زوری یت پہ بہ ہم سفر پہ واپس آس تک پہ ووت مے کلکولیشن کرن ہندن مسجدن مز یمن مسجدن ترہ ترہ وری گو بنمتس ژتجی ژتجی وری گئی بنمتس بہس قریباً ہندس پریت کن کونس پھیرن یمے اسلام کی برکت ونکنس تہ آس بہ قریباً ترہ ژتجی کلو میٹر بڈگام کراس کرنے پتہ تہ نش گڈ اسلام آباد پہ بیگام رائتھن وغیرہ ام پتہ آس بی تہ نش تت تہ اس مسجد ہند پروگرام تمن تہ دس اللہ تعالیٰ ہن واریاہ حدس تامت کامیابی تہ تو مے دین کامیابی پروردگار آمین یا رب العالمین بہس یمن مسجد والن سوال کرن یمو پینلنگ لگ مت دہ دہ لچھ روپیہ الحمد للہ قبول کرنو پروردگار
مسجد اندر اسن شو خوش گژھن يل مسجد چ آباد وچھن الحمدللہ مگر پت چھ سک بونن یت علی شان مسجد بناون والو کوتا کال گو مسجد بنمتس دپن سچی وری 50 وری 60 وری 70 وری اچھا الحمدللہ الحمدللہ 60 وری ونو 60 ورین چھو اکلٹ کرمت درس قران مکمل سورہ فاتح پٹھ سورہ ناس تام کرمت چھو یت مسجد مز 30 وری گئی نمازن نماز پڑھن اکہ لٹ گھس نا 30 ورین مز آسن قرآن پاک گردان درس قرآن کس صورتس مز کوتامت سورہ فاتح پٹھ سورہ کرمت بچھنا بجرس کن پکان مین گوبر یہ مے زٹھ تہ واریا مے چھ پنہ زندگی اندر اکہ لٹ درس قرآن مکمل پڑھمت سورہ فاتح پٹھ سورہ ناسس تام پڑھمت لڑائی بغور حس جھگڑا بغور حس اہن حظ حکم کفر دن سہل تو امت لڑائی تو جھگڑ کرنا سہل تو اکس اک چیز کر سہل تو پنس پانس ہمو سام ون تو سہ مسلمان یم درسن پڑمت سورہ بقرہ تو سورہ آل عمران پڑمت درسن درسن پڑمت اسے دعویٰ کرو بس مسلمان تو کمیک دعویٰ کرو اس یم ژتجی وہر ست پانچتی وہر ست سورہ بکر ہک تفسیر پڑمت سورہ آل عمران تفسیر پڑمت سورہ نسوک آ تفسیر پڑمت یم نماز پہ کتاب آس مکمل پڑمت یم سیرت کتاب آس مکمل پڑمت سہ کیا دعویٰ کر بس امتی ہیکیا دعویٰ کرت اگر ست بہ نظر دمو زندگی منز میں چھ پڑمت مے اک سیرت کتاب مکمل ولادت با سعادت پٹ انتقال تام پڑمت کان کتاب مرکت العرا کتاب علمی شہرت یافت کتاب علمی انعام یافت کتاب رحیق المختوم مے چھ پڑمت مکمل پڑمت مے چھ پڑمت مکمل ژے چھ پڑمت مکمل علامہ شبلی نعمانی سنز کتاب پڑمت سیرت سروری عالم صلی اللہ علیہ قاضی سلمان سلیمان منصور پوری سنز رحمت للعالمین صلی اللہ علیہ وسلم پڑمت یا جماعت سے بہ وابستہ سکھ وابستہ یا جماعت مند مولانا انور شپیانی سری پڑھو رحمت اللہ علیہ امس گیا فرزند مولانا عبد الغنی شپیانی سری پڑھو رحمت اللہ میروائز خاندانس کرن روش پروردگار تمو سودمت یت جماعت یت توحید سنت تہ پتہ کوتا سودمت واریا زیادہ سودمت کنوہ شیتھ ارترہس مز دتمت کافر قرار کر دتمت کافر قرار ارترہ یا کنتاجی اس پتہ آمت یور سانہ بدل آخاو ابوالوفا ثناء اللہ امرتسری سری پڑھو رحمت اللہ کشیر ہندس ہائی کورٹس مز تہ تو مے بچاو خاطر بیش آمت میر صادق سیالکوٹی پاکستان پہ سری پڑھو رحمت اللہ میر صادق سیالکوٹی آو پاکستان پہ ابوالوفا ثناء اللہ امرتسری آو پنجاب پہ کت سری نگر کس ہائی کورٹس پہ چون تو میون کیس لڑنے خاطر تمہ سات میر وتہ کشمیر مولوی محمد یوسف شاہ سری پڑھو رحمت اللہ پڑھن گھے مولوی محمد یوسف شاہ رحمت اللہ علیہ ہوتی پٹھا پاکستان پٹھ میر ابراہیم محمد سیالکوٹی سری پڑھو رحمت اللہ یت پٹھ کس آو ثناء اللہ امرتسری جے جو سکھ کس اس میر وتہ کشمیر بلائے ورمک ہے یہ ہسا دپان یہ مسلمان اس تہ قرآن پاک اس تہ قبل سوئے اس تہ نماز پڑھن اس تہ پیغمبر سسلم مانن مسلمان کمس ونو مسلمان اس کرنا یہ ناو پاو پانس مسلمان کمس ونو تت امی تر اوصاف گھن گوبر تھون یاد من صلی صلاتنا واستقبل قبلتنا واکل ذبیحتنا فذلک المسلم تو پڑھو گوبر میں یم سن نماز پڑ کم سن نماز رسول اللہ صلی اللہ علیہ وسلم اچھا سی نماز پڑھن پڑھن چھنا سی نماز دہ لٹ ما کرن تقبیر تحریمہ دہ لٹ ما کرن یم سن نماز پڑ یم سنس قبلس کن کربت یم سن ذبیحہ کھیو فذلک المسلم سوئی گو مسلمان جٹکہ وٹکہ ما کھیون اس جٹکہ ما کھیون اس کیا کھیون
حلال کھیوان الحمدللہ قبل ما بدل اہل حدیث اس بدل چھسا کن سوئی قبل یس ان پی بایس قبل ما عدل بدل نہ سوئی قبل چھنا سائر نہیں سائر نہیں الحمدللہ نماز تہ چھنا پانچے تم تہ پڑھن اس تہ پڑھن شیم تہ گژھ پڑھن مگر ون چھن توفیق کیا تہجد نماز گژھ نہ پڑھے پتہ اگر ستم تہ پڑھاو اشراق تہ چاش تہ ستم چھ پڑھنے اس نہ سہ چھن پڑھن اس کیا بہرحال پانچ نماز چھ اس تہ پڑھن میروز کشمیر انک بلایت رحمت اللہ علیہ فرمو سا یم چھ ونان اس چھ مسلمان ون سا یم چھا مسلمان فرمو نے خا گواہی دسمس مولوی محمد یوسف شاہ ساری پڑھو رحمت اللہ فرمو سانی پٹ مسلمان برابر یہ تھے مسلمان تھی یم تہ مسلمان یکدم ووت وکیل صاحب اس نا ہمو اس کوڑمت یارو دپس ہے یم چھ نماز مز کیا نام اتھ وقت تلن تھود اس چھ ڈسٹرب گژھن میروائی صاحب یہ سا صحیح یہ سکھ پرسن جج یہ سا صحیح میروائی صاحب تم نے سا یہ کورمت مین پیرن کم کورمت مین پیرن پیر کس گو شیخ عبدالقادر مین پیرن کورمت شیخ عبدالقادر جیلانی رحمت اللہ علیہ پت کت زرنوک ستی تمہ ون مہاجر ملت سہ کت دفن آداد کشمیرس مز پاکستان مز چھنا تتے اس کوشر بیاک ایم پوڑ میروائی صاحبس نش تت پتہ آس گرک لول تو تور واپس دپنس ہے ون چھس بہ چون شاگرد ون گس بہ کشیر واپس مے ون تو ون چھ مے جمعہ پڑھن واز بوزن بہ کمس نش آس بوزن یہ کمس پرژھن میروائز کشمیرس رحمت اللہ علیہ تم دوپس یل واز چھ بوزن تیل چھ زال ڈگر پڑھن تت واز اکھ تمس چھ ناو مولوی عبدالغنی اللہ اکبر کیا چھ سانی تاریخ کیا چھ سانی تاریخ میروائز صاحبن دوپس یل واز چھ بوزن تیل کم سنس بوزن عبدالغنی شپیانی صاحب رحمت اللہ اللہ اکبر یہای عبدالغنی صاحب چھ مالس لاگن نیائی انور صاحبس ساری پڑھو رحمت اللہ دپان چھس بہ گژھ درسگاہ تتہ چھ پرناون کریمے نام حق کیا چھ پرناون مے دِ کریمے نام حق مولوی صاحب اوس غریب کیا اوس حج تہ ما چھن ہیوکمت کرتھ توے چھس نہ کرکھ ژجمز نیرتھ کیا ونس دپنس کر ہوش انور توش فرا موش مو کر زام یل نہ طاقت گو حج کرنک پتہ ژجس کرکھ نیر دپن کر ہوش انور توش فرا موش مو کر زا در خواب گژھا یا پکن بیدار مدین کیا سا مولوی صاحب دپن یم چشم لوسم نظر دیوان ہاونا اللہ یم چشم لوسم نظر دیوان ہاونا اللہ تم سرو وچھا یم گمی سرشار مدین تم سرو وچھا یم گمی سرشار مدین تچھے سیخ تچھے پہاڑ دپن نانا تتھ من چھ بے شیخ حضرتن قبر مبارک تتھ من چھ بے شیخ حضرتن قبر مبارک تاروزی جزا عزتک برہان مدین بیئی مسجد نبوی وچھنے گژھان یا مسلمان گژھکھ نا زیاد جماعتس مہروان
گچک نہ ونن والس تو بودن والن محرابا امن مسجد نبوی وچھنے گسان یا مسلمان پانی بنے می پان جانو پان مدینس مگر کریم نام حق بگس درس گا پڑھنے گوبرا مے چھن طاقت کریم نام کن ابا جان مے کریم نام حق بگس درس گا عبد الغنی صاحب نے آئے لگت کمس مولوی انور صاحبس چا کوچا فیسلٹیز ونکنس اگر ونکنس انور صاحب آسے پت وچھے یہ بہار اللہ اکبر اگر ونکنس سن اسلاب زندہ آسن یو دیگچہ کنمت بربر شاہ بناونے خاطر یل ائمہ عربہ گئی تمن دبیک اسہ بناون بربر شاہ دفتر ولیو انیو خاندارن دب خاندارنی پس ٹھہراوک یتھی بیم یور امس لوگ وقت عبدالرشید طاہری اندر کن نور صاحب عبدالرحمن نوری صاحب اندر کن رحمہ اللہ علیہم اجمعین ہے یمس کیا سا خاندار کو سا گو خبر حض ون حض درو دن پہرس کھنڈس پرارن پچ اما گنٹ گوا دون گنٹ گوا ڈوڑ گنٹ گوا یل یہ آو امس پرس مولوی صاحب ہے ٹھیک کیا سا گو ثیر دبن خیر مے ما اس طاقت ون دیکھ چوارا یہ گئی اس کن آز یل پیر باغس کن نظر تراو آز یل نظر گنڈس کن نظر تراو عادل بے کن علاقس کن نظر تراو آز یاری کرم ذات پاک حضرت اللہ اس بنین چلن الکلیت سلفیہ عبدالغنی ڈار اس اللہ تعالیٰ ولنس پنس رحمت اندر صدر جمعیت شیٹھ ساس ورس خرچ کوتا ژتجی ساس پنژہ ساس شیٹھ ساس میٹنگ بلاون جمعیت دپان الکلیت سلفیہ بنین کرہن بند شیٹھ ساس سمن کی ژتجی ساس ورس سمن عبدالغنی صبن سین دیتمت عبدالغنی ڈار صبن تم نے یوتام عبدالغنی ڈار زندہ توتام گھس بنین بند آج اگر یژو یت مجلس مز ہیکو لچھ سمبرائت ہیکوا ہیکوا ہیکو نہ سمبرائت آج یاری کرم آج کمچ کمی یتہ محدود وسائل آن پتہ اس تم نش علم تو عمل موجود تمو یہ بنومت تتھ ونکینس نفع تلان تمو یم تیار کرم تم نش ونکینس فائدہ تلان نو ہوکا پیر باغن کی بنائت نو کان عالمہ کروا تی تیار ہم بغیر آج لڑائی بغیر عالمہ کروا کان تیار حفظہ گوا کان تیار قاری گوا کان تیار گوا کان تیار شبر میں بنا دی مسجد ایمان کی حرارت والوں نے من اپنا پرانا پاپی ہے برسو میں نمازی بن سخا برسو میں نمازی بن سخا اش تیار گسن پیر باغ کس مسلمان اش تیار گسن اس عالی شان مسجد یت کس امامس انتظامیہ نمازن صدرن سیکٹرین سارنی کرنیو پن رش تو حفاظت پروردگار بہ زیادہ پہم آسان اخ میں یہ برادر بیس عبدالحدس سب زیادہ پہم آسان تمس سس بہ تھوڑا گندن کران تس بزرگی تمس سس گندن کران الحمد للہ اس شوکت صبن دورس من یکجا آسان الحمد للہ رب العالمین تم گزرے تہ سان مے سان کرنس قبر پر نور پروردگار یل اس نی اس تر مغفرت کیا روزن چھ باسان اسے یم بزرگ نیرن اس باسان اسے باسان اسا اک صدر ہسا گچھ نماز پڑھنا بیاکھ صدر پڑھنائے نماز اک گو نماز پڑھنا پڑھنا بیاکھ گو نماز پڑھت گو نا باسان اسا انسانس یہ کتہ پتہ کوتامت آس مشتاق احمد کوتامت آس فاروق احمد مگر کیسہ پتھ کن تھون چھنا پتھ کن تھون یت عظیم مسجد من گھس نا درس قرآن مجلس آن درس حدیث مجلس آن ہفتہ وار کلاسز آن یتک اند پک نوجوان گھن نا یہ مسجد دروسو ست آباد کر یہ گھن نا ہچن تو ہچن ستم آباد کریں یم گھن نا تمیک شوق ذوق تھون ول آن یم گھن نا تمیک چاشنی تھون ول آن یم گھن نا انٹرسٹڈ آن یم گھن نا ہچن کردار پیش کرن ول آن تت چھ آمت ون ات چھ غلط ترجم کر
خیرکم من تعلم القرآن و علمه تہ مز گو بہتر سہ یم قرآن پور تو پڑنو غلط ترجم تیت یم قرآن ہچ تو ہچنو پڑھت اس یہ ہکن مینس بچپنس من سہ اس تہ کوپریٹو سینٹر اس بروٹ آسان تتے انا کھنڈ انان مت لکچارس من سوزان پن والد صب حیات چھ رب کرنس عمر برکت بیس کرنس صحتس تہ برکت اللہ تعالیٰ تہند والدین سان تتہ اس ارزن نات سہ ات کوپریٹو سیلز مین مے اس گھر ون دپان تمس تہ پڑھ زن قرآن کی سہ قرآن خان ارزن نات یت کالجس من بہس پڑھت تتہ اسلامیات پڑھنا غیر مسلم اسلامیات کس اس پڑھنا اکھ گو پڑھن بیا گو ہچن اکھ گو پڑھن بیا کیا گو پڑھت ہکہ غیر تہ ہنگ منگے ون ہو آیش یہ کرن یہ آیش یہ کرن یہ آیش یہ کر اوتر تہ ون اک صاحبن دپن قرآن مجیدس من یہ قرآن مجیدس من یہ قرآن مجیدس من یہ تم چھنا پڑھن چھنا پڑھن بیا گو ہچن قرآن مجید ہچن چھا کت چھس ہچن علامہ ابن جوزی ساری پڑھو رحمت اللہ تم یوتا لیوکھمت تیل اس نڑکن کلمو ست لکھنہ یہ تت درامت پت کن میٹیریل یہ قلم بناون بناون فرمون یل بہ گزرو امی ست وشنزو گرمزو میون آب یہ بہ لکھن لکھن چھس یہ قلم بہ گمت چھس استعمال کرن اس تم کوش درو پت کن امہ کوش ست گرمزو میون آب یم سات مے تہ غسل دیو تیوتا تم ہچمت تو لکھنومت لکھمت اچھا فکر تارن اس تھی دعوے دار واریہ میانو عزیزو میانو شفیقو میانو گبرو اجتماع تہ بودھن اجتماع تہ کرن تہ ست لگاؤ تو تہ ست محبت الحمد للہ بس یپر آسان کن سات دیگر پڑھن کن سات پیشن پڑھن یت مسجد اندر کیاز یت تھنس تہ توحید مرکز آسان دل باغ باغ گھن یمو ام خطر محنت کرم تمن ہن محنت کرن پنہ دربار قبول پروردگار اس تہ ہچن تو ہچن پروگرام انشاء اللہ اس پنس علاقس اندر مے کرا اوتر ندر تہ کرے مے یمن گزارش خبر تمو کورا کیا مے چھ پتہ کیا تم ذمہ دار یت انشاء اللہ تو مے کرے تمن تہ گزارش مے دپک اس گھر اخ بڑ بار پروگرام اللہ تعالیٰ سند فضل و کرم ست دار الکتاب و سنہ بناونک یت وقف کر قریب ساڑ ترے کنال زمین وقف کرک تک اس ادار بناونک تہ پروگرام اگر تہہ مناسب باس تک ادار سدو اس اللہ تعالیٰ سند ردا خاطر کمپل چھس نو کانس کر یمس توفیق دی اللہ تعالیٰ سہ تھوڑا بڑی پہمت یم چھ ونن تتھ ہسا چھ ساڑ ترے کرور انشاء اللہ سندر بجٹ ساڑ ترے کرور بڑی پہمت یوت اس بناون تاکہ ون اس تہ بجرس کن پکن تاکہ تتھنس آسو پتہ ات ادارس ندر گزر تھون وغیرہ پڑھنا ہوکھ پن بچہ پن بچی یمس مناسب باس سہ اگر پن ات سلسلس اندر تعاون کر پیش پن ناو لیکھ پن کیسا یہ کیسا تمس آس اللہ تعالیٰ کرو پنس رحم و کرمس اندر جائے تہ طلبہن تہ کرنو زٹھن تہ کرن کامیاب کنسن تہ کرن کامیاب مالدارن تہ کرن کامیاب تاجر پیشن تہ کرن کامیاب نڑ مدورن تہ کرن کامیاب واریہن چھ گرک بیمار اڑین چھ اولاد بیمار اڑین چھ ات تنگی سارنی کرنو اللہ تعالیٰ ہمو تہ غمو نش آزاد پریشانیو نش آزاد رب العالمین کرنو پنس رحم و کرمس اندر جائے پنس فضل احسانس اندر جائے مگر مناسب یت پٹھ تہ مناسب زانیو تو اللہ تعالیٰ کرنو پنس رحم کرمس اندر جائے پنس فضل احسانس اندر جائے ات ات نیت پٹھ کیا پانچو ہاتھو سیت ات چھ تھوڑا زیادہ پہمت کرن یہ کیسا تہ مناسب زانیو انشاء اللہ رب کرو خیر و عافیتس اندر جائے اللہ تعالیٰ کرن سارنی بیمارن شفائے کاملہ شفائے عاجلہ بیٚیہِ یم گوبر بے روزگار چھ پٔڑھتھ لیکھتھ یمن کرن رُت روزگار عطا یمن کرن اللہ تعالیٰ کامیٲبی تہ کامرٲنی سۭتۍ ہم کنار رب العالمین کرن یہ مسجد تہ باقی
مساجد آباد کرن والین ہند خانہ آباد رب العالمین دین کی آسمانی آفات و نش نجات، زمینی آفات و نش نجات، زبانی ہند شر نش نجات، ات شر نش نجات، رب العالمین کرنو تہہ تہ پنس فضل و احسانس اندر جائے، اس تہ کرن پنس فضل و احسانس اندر جائے، رب العالمین کرنو تہہ تہ والدین ہند سایہ دراز، اس تہ کرن والدین ہند سایہ دراز، رب کرن تہندین احباب و اقاربن تہ مغفرت، یم زن اس گزرے مت احباب و اقارب تمن تہ کرن مغفرت، یم یم اسلاف یم یم جماعتک اسلاف چھ گزرے مت تمن تہ کرن مغفرت، یم زان ہوک تمن تہ کرن مغفرت، یم نہ زان ہوک تمن تہ کرن مغفرت، بے اولادن کرن اولاد صالح عطا، مے تہ حاضرین ہند جائز حاجات کرن روا، رب العالمین کرن نانگارن تہ برکت، زمیندارن تہ برکت، عیال بارن تہ برکت، نڑی مدورن تہ برکت، تاجر پیشن تہ برکت، یم محد رب سند رضا خاطرہ اس حنیف سب باقی، اللہ تعالیٰ کرن یمن سارنی پنن یاری تہ یاوری، تہہ تہ کرن پنن یاری تہ یاوری، رب العالمین کرن سارنی مسلمانن ہند جائز حاجات روا، رب العالمین کرن پنس رحم و کرمس اندر جائے، یم یتنس بحثت امام و خطیب، یم یتنس بحثت انتظامیہ، یم مسلین یم نماز، تہہ سارنی کرنو اللہ تعالیٰ عدت و وقار عطا، تہہ سارنی کرنو کامیاب تہ کمرنی عطا، مے بوز ون اس مے جاوید صاحب ونان شاید اشرف صاحب گمت زیارت بیت اللہ خاطرہ، رب العالمین لیکن تمس تہ باقی حجاجن سان حج مبرور، اس تہ وات نین پروردگار، تہہ تہ وات نینو پروردگار، تہندس اہل و عیالس تہ وات نین پروردگار، سانس اہل و عیالس تہ وات نین پروردگار، سارنی کرنو پنس رحم کرمس اندر جائے، اقول قولی ھذا استغفر اللہ لی ولکم سائر المسلمین، ما قلت صحیحا فمن اللہ وما اخطأت فهو منی ومن الشیطان الرجیم، والسلام علیکم ورحمۃ اللہ وبرکاتہ.